Gulliver in Lilliput Part Second۔ یہِ چھُ بالکل کنٹِنیوٗ گژھان اَسہِ فرٛام پارٹ فٔسٹ۔ ییٚتھَس أسۍ وٕچھان چھِ at the end of part first کہِ گِلِوَر چھُ ریل ڈرٛسلَس یقیٖن دہٲنی دِوان، بھروسہٕ دِوان کہِ ژٕ وَن سا پنٛنِس ایمپررَس میٛانہِ طرفہٕ، گِلِوَر سٕنٛدِ طرفہٕ، کہِ بہٕ ہسا چھُس تٔمۍ سُنٛد لایل سولجر، یُس زَن ریڈی چھُ to defend the honour of the emperor and the honour of his state in case there was an invasion. اَتھ سۭتۍ سۭتۍ چھُ أمِس گِلِوَر اَمہِ ساتہٕ یہِ تہِ وَنان کہِ یِم زَن تۄہہِ اِنٹرنَل پرٛابلِمٕز چھِو، تِمَن پٮ۪ٹھ نہ سا کَرٕ بہٕ بالکل، گژھٕ نہٕ بہٕ اٮ۪نٹَر کینٛہہ تِمَن منٛز اِنٹرفِیَر کَرنہٕ خٲطرٕ، بہٕ کَرٕ نہٕ تۄہہِ سۭتۍ تِمَن پٮ۪ٹھ بحث کینٛہہ۔ مگر اگر تُہٕنٛدِس عزتَس پٮ۪ٹھ آنٛچ ووت، تُہٕنٛدِس مُلکَس پٮ۪ٹھ حملہٕ گژھِ، تیٚلہِ ہسا چھُس بہٕ ریڈی تہٕ بہٕ کَرٕ ڈِفٮ۪نٛڈ تُہۍ فرٛام the enemy. وۄنۍ چھُ اَسہِ پارٹ سیکنڈُک first scene. The Empire of Blefuscu is an island situated to the northeast of Lilliput. یۄس زَن بیلیفیسکوچ ایمپایر چھِ آسان، سلطنت چھِ آسان، تہٕ سُہ ہسا چھِ، سُہ تہِ چھُ اکھ آیلینڈ، یِتھ کٲٹھۍ لِلِپُت تۄہہِ پوٚروٕ، یہِ چھُ اکھ آیلینڈ، یِتھ کٲٹھۍ چھُ بیلیفیسکو تہِ اکھ آیلینڈ، مگر یہِ چھِ نارتھ ایٖسٹ طرفہٕ کَتھ؟ لِلِپُتس۔ It is separated from Lilliput by a channel about 800 meters wide. تان یہِ ہسا چھِ بیلیفیسکو نِش، بیلیفیسکو چھِ سیپریٹ کٔرِتھ لِلِپُت نِش اَکہِ چنلہِ، اَکہِ تالاب، اَکہِ نہرِ یا اَکہِ دٔریاو سۭتۍ، یُس زَن کوٗتاہ کھُلہٕ چھُ؟ 800 میٖٹر چھُ یہِ کھُلہٕ، یہِ چنل، یہِ تالاب یا یہِ نہر۔ I had not seen Blefuscu. گِلِوَر چھُ تۄہہِ وَنان، دَپان، مےٚ نہ سا اوس نہٕ وٕچھمُت، مےٚ نہ سا اوس نہٕ وٕچھمُت وٕنہِ یہِ بیلیفیسکو جزیٖرٕ کینٛہہ، یہِ بیلیفیسکو کنٹری یا ریاست کینٛہہ۔ And now I avoided appearing on that side of the coast. دَپان، وۄنۍ ہسا کوٚر مےٚ ایوایڈ، مےٚ کوٚر دوٗر، مےٚ مون نہٕ یِمن کینٛہہ کہِ بہٕ گژھٕ ظٲہِر اَمہِ سایڈٕ اَتھ سمندر بٔٹھِس۔ کیٛازِ؟ In case some of the enemy should see me، تِکیٛازِ اَتھ اگر بہٕ اَمہِ سایڈٕ ظٲہِر گوٚوُس، اَمہِ سایڈٕ گوٚوُس اَتھ بٔٹھِس، سمندر بٔٹھِس، تیٚلہِ چھُ چانس، تیٚلہِ چھُ مُمکِن کہِ اینیمی یُس چھُ، دُشمن یُس چھُ، تِم ما وٕچھن مےٚ۔ So far they had no news of me، تہٕ وٕنیُک تانۍ، اَتھ لمحس تانۍ، اَتھ وقتس تانۍ دَپان چھُو تۄہہِ گِلِوَر کہِ تِمن نہ سا ٲس بالکل میٲنۍ کِہیٖنۍ تہِ پتہ، تِمن ٲس نہٕ کٕہٕنۍ تہِ نِوٕز کہِ یِمن چھُ اکھ جینٹ پٔرسن، یِمن چھُ اکھ خطرناک، اکھ بوٚڑ اِنسان، یُس زَن گِلِوَر چھُ۔ Our scouts reported، دَپان سٲنۍ یِم سکاوٹس ٲسۍ، جاسوٗس ٲسۍ، تِمو ہسا اوس رپورٹ دیُتمُت، تِمو اوس بیان دیُتمُت that the enemy fleet lay at anchor in the harbour، کہِ یُس زَن دُشمنن ہُنٛد یہِ بحری جُنٛڈ چھُ، بحری فلیٹ چھُ، بحری بیڑیا چھُ، یہِ ہسا چھُ بالکل تیار کَتہِ؟ بندرگاہس پٮ۪ٹھ، ہاربرس پٮ۪ٹھ، harbour where ships are anchored، یِتھ ہوٲیی جہازن ہُنٛد اَڈٕ، تَتھ چھِ أسۍ وَنان، شاباش، ایئرپورٹ۔ یِتھٕ کٲٹھۍ چھِ أسۍ شِپس، سمندری جہازن ہُنٛد اَڈٕ، تَتھ چھِ أسۍ وَنان ہاربر، ٹھیٖک چھا؟ ہاربر، شاباش، کیٛاہ چھِ وَنان أسۍ harbour؟ Place of assemblance for ships in the sea. تان یِمو ہسا اوس یِہوٚے رپورٹ دیُتمُت کہِ یِہُنٛد یہِ بحری بیڑیا، یہِ ہسا چھُ تیار اَتھ یِہنٛدِس سمندری اَڈس پٮ۪ٹھ، ہاربرس پٮ۪ٹھ، ready to start with the first favourable wind. یہِ جُنٛڈ ہسا چھُ اَمہِ خٲطرٕ تیار، یُتھُے تہِ گۄڈٕنِچ لٔہر وۄتھِ، یۄس زَن مددگار لٔہرٕ چھِ سمندرس منٛز وۄتھان، تٔتھۍ سۭتۍ پَکن یِم، تٔتھۍ سۭتۍ یِن یِم حملہٕ کرنہٕ۔ I walked to the northeast coast and دَپان بہٕ ہسا پوٚکُس وۄنۍ اَتھ نارتھ ایٖسٹ، یُس زَن یہِ کوسٹ اوس یِہِنٛدِ طرفہٕ، لِلِپُت کہِ طرفہٕ، یہِ سمندر بوٚٹھ، اُکنتھ پوٚکُس بہٕ۔ Hiding myself behind a small hill، دَپان پَنُن پان چھُپوو مےٚ، یُس اکھ لۄکُٹ پہاڑی ٲس تَتھ پٔتۍ کِنۍ۔ In case the enemy should see me، تاکہِ یہِ اینیمی ما وٕچھِ مےٚ، اَوَے چھُپوو مےٚ پان، یِم دُشمن ما وٕچھن مےٚ۔ I looked at their ships through my field glasses، دَپان یۄس مےٚ فیٖلڈ گلاسز ٲسۍ، تھرٛوٗ دوٗربیٖن ٲس، اَمہِ فیٖلڈ گلاسز تھرٛوٗ ہسا وٕچھ مےٚ یِہِنٛد یُس زَن یِم شِپس ٲسۍ، سمندری جہاز ٲسۍ۔ I distinguished at least 50 warships. تَنہٕ ییٚلہِ مےٚ اَمہِ دوٗربیٖنہِ مٔنٛزۍ وٕچھ، مےٚ پرٛزنٲے کم از کم ٲسۍ یِمن 50 جنگی جہازٕ۔ کۭتیٛاہ ٲسِکھ؟ 50 سمندری جنگی جہازٕ۔ And a great number of other ships، تہٕ بیٚیہِ اوسُکھ اَمہِ کھۄتہٕ واریاہ بوٚڑ تعداد باقین جہازن ہُنٛد، باقین سمندری جہازن ہُنٛد، for transporting men and supplies، تہٕ تِم ٲسۍ تِمو تھٲمٕتۍ تیار کَمہِ باپتھ؟ تِم پکناوہن، آمد رفت کرِہن کَمِچ؟ مزید کُمک، مزید نفری تہٕ مزید یُس زن یِمن سپلاے آسہِ ہا ضروٗرت، کھٮ۪ن کھۄردٔنی یا باقٕے سامان آسہِ ہا ضروٗرت، سُہ پکناونہٕ خٲطرٕ۔ I framed a plan to capture the warships. دَپان مےٚ ہسا کوٚر تیار ذہنس منٛز اکھ پلان، اکھ خاکہٕ اکھ کہِ بہٕ کِتھ کٲٹھۍ رٹکھ یِم، بہٕ کِتھ کٲٹھۍ کرکھ بنٛد یِم سمندری جنگی جہازٕ یِمن دُشمنن ہٕنٛدۍ۔ I got the advice of the most experienced seamen of Lilliput. دَپان اتھ معاملس منٛز ہسا کوٚر مےٚ مشور، یُس زن ساروی کھۄتہٕ زیادٕ تجرُبہٕ یافتہٕ سمندری شخص ٲسۍ، سمندری فورسٕکۍ افراد ٲسۍ امہِ لِلِپُتٕکۍ، تِمن سۭتۍ۔ Who told me، یِموٕے ووٚن مےٚ، یِموٕے ووٚن مےٚ دٔلیٖل، detail, that the channel was about 5 feet deep in most places، کہِ یُس یہِ سمندر چھُ، یہِ ہسا چھُ اکثر جاین 5 فُٹہٕ سوٚن، and nowhere more than 6، تہٕ کُنے جایہِ چھُنہٕ یہِ 6 فُٹ کھۄتہٕ زیادٕ سوٚن۔ I ordered a great quantity of the strongest cable and bars of iron. دَپان وۄنۍ کوٚر مےٚ یِمن حُکُم، تُہۍ أنِو سا بٔڑِس تعدادس منٛز مےٚ یُس زن تۄہہِ ساروی کھۄتہٕ مضبوٗط تریٖن تارٕ آسن تہٕ بیٚیہِ راڈٕ آسن، شِشتٕر سیٖکھ آسن۔ The cable was as thick as pack thread. دَپان ییٚلہِ یِمو یِم تارٕ اَنہِ، مضبوٗط تارٕ، تِم ہسا آسہٕ تیٖژاہ مۄچہِ، ییٖژاہ أسۍ پنداو چھِ آسان۔ And the bars were of the size of knitting needles. تہٕ یِہِنٛدۍ شِشتٕر راڈ، تِمن اوس سایز، ییٚمہِ سۭتۍ أسۍ یِم اَسہِ سٕژنہِ چھِ آسان نِچ نِچ، سُے تَمہِ سایزٕچ ٲسۍ یِمن، کیٛاہ ٲسِکھ تَمہِ سایزٕکۍ؟ بارز، شِشتٕر سیٖکھ۔ I twisted the cables together. دَپان وۄنۍ کیٛاہ کوٚر مےٚ؟ یِم تارٕ اَنہِ، تِم کٔرۍ مےٚ ٹوِسٹ، تِم رَلایہِ مےٚ یِکوَٹ، and made 50 strong cords، تہٕ یِمن بَنٲے مےٚ 50 مضبوٗط رَزٕ، شِشتٕر رَزٕ۔ Then I made 50 hooks. دَپان پَتہٕ بَنٲے مےٚ 50 hook by twisting three bars together at a time. کِتھ کٲٹھۍ؟ ترٛےٚ ترٛےٚ بارز اوسُس بہٕ، ترٛےٚ ترٛےٚ یِہِنٛدۍ یِم راڈ اوسُس بہٕ اَکی ساتہٕ یِکوَٹہٕ رَلاوان تہٕ بَناوان اَکھ اَکھ ہُک ترٛٮ۪ن راڈَن۔ And fastened the hooks carefully to the cords. تہٕ ہُشٲری سان کٔرۍ مےٚ یِم زَن مےٚ رَزٕ آسہٕ تیار کَرمَژٕ، شِشتٕر رَزٕ، تِمَن سۭتۍ کٔرِم بنٛد یِم ہُک۔ Armed with these، دَپان وۄنۍ اوسُس بہٕ اَمہِ سامان سۭتۍ لیس۔ یہِ سامان کیٛاہ اوس؟ 50 کارڈٕس، یِمَن کارڈسَن زَن أمۍ کیٛاہ ٲسۍ بٕتھِ ہُک کٔرمٕتۍ، ہُک لَگٲومٕتۍ۔ دَپان یِمو اَمہِ سامان سۭتۍ اوسُس بہٕ وۄنۍ لیس۔ I waded into the channel. وۄنۍ ہسا ووٚتھُس بہٕ اَتھ، وۄنۍ ہسا پوٚکُس بہٕ اَتھ سمندرس منٛز، اَتھ چنلہِ منٛز، اَتھ تالابس منٛز۔ Swam a little away، دَپان کینٛژس دوٗری تام کٔر مےٚ سُوِمِنٛگ، سُوِم، سُویم تہٕ سُوَم۔ سُوِم گوٚو تیرنا۔ دَپان کینٛژس فٲصلس تام تیوٗرُس بہٕ دوٗر تام، and in about half an hour got near the enemy fleet. دَپان پکنہٕ پتہٕ، ژھانٛٹھ واینہٕ پتہٕ اوٚڑ گنٹہٕ گٔژھِتھ ہسا اوسُس بہٕ نزدیٖک کتھ، اتھ دُشمن سٕنٛدِس بحری بیڑیہس۔ The enemy was so frightened to see me. دَپان یہِ دُشمن ہسا گوٚو تیوٗتاہ خوف زدٕ، تیوٗتاہ کھوٗژ یِم بہٕ وٕچھِتھ، that they leapt out of their ships، کہِ تِمو لگایہِ وۄٹہٕ پننیو جہازو منٛز۔ لیپٹ چھِ پاسٹ فارم لیپٕچ، لیپ، لیپٹ، لیپٹ، چھلانٛگ لگانا۔ دَپان تِمو لگایہِ سمندری جہازو منٛز وۄٹہٕ سمندرس منٛز، and swam ashore، تہٕ ہیٚژٕکھ ژھانٛٹھ وایِنۍ کُکنتھ؟ بٔٹھِس کُن۔ I guess they were at least 30,000 in number. دَپان مےٚ ہسا لگوو انداز کم از کم ٲسۍ یِم 30,000 تعدادس منٛز۔ I took out the cords and fastened a hook to the prow of each warship. دَپان وۄنۍ کٔڑۍ مےٚ یِم مےٚ ییٚمہِ سامان سۭتۍ بہٕ لیس اوسُس، یِم کارڈٕس کٔڑۍ مےٚ، یِم رَزٕ کَجہِ مےٚ، شِشتٕر رَزٕ، تہٕ کٔرِم بنٛد۔ اَکھ اَکھ ہُک اوسُس بہٕ، یُس فی کُنہِ اَمہِ جنگی جہازُک پرو اوس، ہُک بنٛد کرنٕچ جاے ٲس، تَتھ سۭتۍ اوسُس بہٕ یہِ ہُک بنٛد کران۔ leaving the transport alone۔ تہٕ ٹرانسپورٹ شِپٕس یِم ٲسۍ، سمندری جہاز یِم زَن یِمن باقٕے آمد رفت خٲطرٕ ٲسۍ، تِم ترٛٲیِم أتھی، تِمن اوسُس نہٕ بہٕ یہِ ہُک گنٛڈان کینٛہہ۔ یُتُے پَروا کِنہٕ سورُے مۄکلاوو آز یہِ لیسن؟ شاباش۔ گۄڈٕنیُکُے یِہوٚے اَکُے۔ چلو بیٹا، سورُے مۄکلاوو۔ مےٚ دوٚپ تُہۍ ما تھٔکِو۔ مےٚ دوٚپ تُہی ما تھٔکِو۔ تُلِو سا بیٹا، سورُے مۄکلاوو۔ While I was engaged in this work، دَپان ییٚلہِ ہسا بہٕ آوُر اوسُس، اینگیج اوسُس اَتھ کامہِ سۭتۍ۔ کَتھ کامہِ سۭتۍ؟ یہِ اوس ہُک کران بنٛد prows of the warship۔ فی کُنہِ وارشِپ کِس پرووَس سۭتۍ اوس یہِ ہُک لگاوان۔ The men of Blefuscu shot at me several thousand arrows۔ دَپان یِم زَن فوجی ٲسۍ، مین ٲسۍ کَتِکۍ؟ بیلِفیسکوک۔ تِمو ہسا کٔرۍ شوٗٹ مےٚ پٮ۪ٹھ۔ Shoot, shot, shot. Shoot چھِ اَمِچ پریزنٹ فارم، شاٹ چھِ پاسٹ فارم۔ تِمو لگٲے مےٚ پٮ۪ٹھ ساسہٕ بٔدی تیٖر۔ As big as knitting needles، یِم تہِ ٲسۍ بالکل یِم زَن سِلایی ہٕنٛز، یِم زَن لۄکچہِ لۄکچہِ سٕژنہِ چھِ آسان، تِمن سُمبتھ۔ Many of them stuck in my hands and face۔ دَپان یِمو تیٖرو منٛز لٔگۍ واریاہ سٹِک، سٹک، سٹک، لگنا۔ کَتھ لٔگۍ یِم؟ أڑۍ اَتھن تہٕ أڑۍ بٕتھِس۔ And gave me sharp pain۔ دَپان یِمو سۭتۍ ؤژھ مےٚ تیز دگ، واریاہ تیز دگ۔ I quickly took out my eye glasses۔ دَپان اس لیے کٔڑۍ مےٚ جلدی جلدی، ٹُک آوُٹ، ٹیک آوُٹٕچ پاسٹ فارم، کیٛاہ کٔڑِم؟ I glasses, أچھن خٲطرٕ شیٖشہٕ، أچھن خٲطرٕ عینک۔ And put them on، تہٕ تِم لٲگِم، یہِ عینک لٲجِم، in case the arrows should strike my eyes۔ اَمہِ موٗجوٗب لٲگِم جلدی جلدی عٲنکھ، تاکہِ یِم تیٖر ما یِن مےٚ أچھن۔ And then went on with my work، تہٕ پَتہٕ تھوٚو مےٚ جٲری۔ گو آن میٖنٕز جاری رکھنا، اَمِچ پاسٹ فارم چھِ وٮ۪نٹ آن۔ پَتہٕ تھوٚو مےٚ جٲری پَنٕنۍ یہِ کٲم۔ کیٛاہ کٲم اوس یہِ کران؟ Fastening hooks to the prows of the warships۔ یہِ اوس ہُک گنٛڈان کٕمن سۭتۍ؟ وارشِپ کٮ۪ن پروزن سۭتۍ، ہُک گنٛڈنٕچن جاین سۭتۍ۔ When I had fastened the hooks to the prows of all the warships، دَپان ییٚلہِ مےٚ وۄنۍ یِم ہُک ٲسۍ بنٛد کٔرمٕتۍ سارنٕے وارشِپن، جنگی جہازن ہٕنٛدٮ۪ن پروون سۭتۍ، I tied their ends together into a knot۔ دَپان یِہِنٛدۍ دوٚیِم اَنٛد یِم زَن یِمن رَزن ہٕنٛدۍ، شِشتٕر رَزن ہٕنٛدۍ ٲسۍ، تِمن ہسا کوٚر مےٚ سارنٕے وۄنۍ اَکُے گنٛڈ، not اکھ بنوو مےٚ، گنٛڈ اکھ بنوو مےٚ۔ Taking the knotted end in my hand، دَپان وۄنۍ یُس یِمن رَزن ہُنٛد گٔنٛڈمُت اَنٛد اوس، سُہ نیوٗ مےٚ وۄنۍ پننِس اَتھس منٛز۔ I pulled، تہٕ مےٚ کوٚڑ اَتھ دَرٕ۔ But not a ship moved، دَپان میانہِ اَمہِ دَرٕ سۭتۍ ہُلیو نہٕ اکھ تہِ جنگی جہازٕ۔ For they were all held fast by their anchors۔ دَپان تِکیٛازِ ییٚلہِ مےٚ وٕچھ، تِم ٲسۍ بالکل اینکرن سۭتۍ، یِم تِمن اَتھ ہاربرٕکۍ اینکر ٲسۍ، ہاربر چہِ میکھٕ آسہٕ، تِمن میکھن سۭتۍ، تِمن اینکرن سۭتۍ ٲسۍ تِم چِڑٕ بنٛد کٔرِتھ بیٚیہِ اَندٕ۔ اَوَے ہِلے نہٕ یِم کینٛہہ۔ Then I took up the knotted end of the cords, sorry. So I let go the cords. دَپان اَوَے ترٛٲے مےٚ یِم رَزٕ یَلہٕ، ییٚمہِ یِمن گنٛڈ اوس کٔرِتھ، سُہ اَنٛد ترٛوو مےٚ یَلہٕ، and began to cut the cables that fastened the anchors. دَپان مےٚ کیٛاہ کوٚر وۄنۍ؟ مےٚ لاجہِ وۄنۍ تِم رَزٕ ژَٹنہِ، یِمو رَزو سۭتۍ، یِمو کیبلو سۭتۍ، یِمو تارو سۭتۍ یِم گٔنٛڈِتھ ٲسۍ، بنٛد ٲسۍ کٔرِتھ اینکرن سۭتۍ، میکھن سۭتۍ۔ Then I took up the knotted end of the cords again. دَپان وۄنۍ ییٚلہِ مےٚ یِم ژٔٹۍ، اَمہِ ژَٹنہٕ پَتہٕ ہسا یُس یہِ گٔنٛڈۍ دار اَنٛد اوس یِمن رَزن ہُنٛد، یِمن تارن ہُنٛد، یِمن شِشتٕر رَزن ہُنٛد، سُہ روٚٹ مےٚ بیٚیہِ اَتھس منٛز، and with ease drew after me. دَپان پَتہٕ کیٛاہ کوٚر مےٚ؟ آسٲنی سان ہسا پَکنوو مےٚ، کھیوٗنٛچ مےٚ پانَس پَتہٕ پَتہٕ the entire fleet of the enemy. کیٛاہ کھیوٗنٛچُم پانَس پَتہٕ پَتہٕ پَکنووُم؟ سورُے یُس یہِ بحری بیڑیا اوس یِمن دُشمنن ہُنٛد، یہِ پَکنوو مےٚ پانَس پَتہٕ پَتہٕ۔ When the men of Blefuscu saw this، دَپان ییٚلہِ بیلِفیسکیو کیو فوجیو، بیلِفیسکیو کیو یِمو لُکو وُچھ یہِ معاملہٕ، سا چھِ پاسٹ فارم سی چھِ دیکھنا۔ ییٚلہِ یِمو یہِ وُچھ، they shouted in despair، تان یۄس یِمن ناامیدی گٔے، پریشٲنی گٔے، خوف گوٚو، اَتھ خوفس، اَتھ ناامیدی منٛز دِژ یِمو کرٛٮ۪کہٕ۔ At first they had not guessed my intention. دَپان گۄڈٕنیتھ اوس نہٕ یِمو بالکل تہِ اندازے ہیوٚکمُت کٔرِتھ، اما یُس یہِ دیو قامت اورٕ نفرا آو، أمِس کیٛاہ ارادٕ چھُ۔ When I was out of danger، دَپان پتہٕ ییٚلہِ بہٕ یِہنٛدِ خطرٕ نِش دوٗر درٛاس اَتھ کینال منٛز، اَتھ چنلہِ منٛز، اَتھ نہرِ منٛز، I stopped a while to pull out the arrows، دَپان پتہٕ ہسا ٹھٔہریوس بہٕ کینٛژس لمحس، کینٛژس ٹایمس، تاکہِ بہٕ کڑٕ تِم تیٖر نٮ۪بر، that stuck in my face، یِم مےٚ لٔگمٕتۍ ٲسۍ، یِم مےٚ بیٖٹھمٕتۍ ٲسۍ کتھ؟ بٕتھِس۔ I rubbed on an ointment، دَپان پتہٕ ہسا موٚتھ مےٚ اکھ مہلام، that the Lilliputans had given me for the purpose، یُس مہلام یِمو لِلِپُت والیو مےٚ اَمی مقصد باپتھ، اَمہِ کامہِ باپتھ دیُتمُت اوس۔ And it relieved the pain at once، دَپان یہِ مہلام لگاونہٕ سۭتۍ گٔے میون یہِ درد، میون یہِ تکلیٖف، یہِ ہسا اَتھ منٛز گوٚو ریلیٖف، یہِ گوٚو بالکل یکدم گوٚو اَتھ منٛز مےٚ واریاہ فرق۔ The Emperor of Lilliput, attended by all his court، دَپان یُس وۄنۍ شہنشاہ اوس کَتیُک؟ لِلِپُتُک، یُس زَن اٹینڈ اوس، ییٚمِس سۭتۍ ٲسۍ سٲری پَنُن دربار پَنُن، پَنٕنۍ ؤزیٖر پَنٕنۍ، was waiting on the shore to see the outcome of this great adventure۔ دَپان سُہ اوس انتظار کران بٔٹھِس پٮ۪ٹھ تاکہِ سُہ وٕچھِ آوُٹ کم، سُہ وٕچھِ نتیٖجہٕ، سُہ وٕچھِ رِزلٹ۔ آوُٹ کم میٖنٕز رِزلٹ، نتیٖجہ۔ کَمیُک نتیٖجہٕ وٕچھِ؟ یُس یہِ عظیٖم مُہِم ٲس، گرٛیٹ ایڈوینچر ٲس، یُس یہِ عظیٖم مُہِم ٲس، عظیٖم کٲم ٲس یِمن بچاونٕچ۔ گرٛیٹ ایڈجیکٹِو، ایڈوینچر ناوُن، عظیٖم مُہِم۔ They saw the entire fleet advance in the shape of a large half moon. دَپان بَٹھِ پٮ۪ٹھ وٕچھ یِمو کہِ سورُے یُس زَن یِمن دُشمنن ہُنٛد یہِ بحری بیڑیا اوس، یہِ وٕچھ یِمو أکِس نٮ۪صٕف زوٗنہِ ہٕنٛدِس اندازس منٛز، تَمے آیہِ پکان اَتھ سمندرس منٛز یِمن کُن۔ But could not distinguish me because I was up to my neck in water. دَپان دوٗرِ آبس منٛز، کَتھ کوٚتانۍ آسنَس، بٔٹھِس، ۂٹِس تانۍ آسنہٕ سببہٕ ہیوٚکُس نہٕ بہٕ یِمو پرٛزنٲیِتھ کینٛہہ۔ یِمو ہیوٚکُس نہٕ بہٕ پرٛزنٲیِتھ کینٛہہ۔ So they thought that I had been drowned. دَپان اَوَے ہسا سوٗنٛچ یِمو، اَوَے کھوٗژ یِم، یِمن گوٚو خدشہٕ کہِ بہٕ چھُس شاید آبس پھوٚٹمُت۔ And that the enemy fleet was advancing for battle. تہٕ یِمن گوٚو ڈر کہِ یُس زن یہِ دُشمنن ہُنٛد یہِ بحری بیڑیا چھُ، یِم چھِ شاید پکان یِمن کُن کمہِ خٲطرٕ؟ لڑایہِ خٲطرٕ، جنگہٕ خٲطرٕ۔ یِمن ژایہِ تھر، یِم کھوٗژ بِچٲرۍ۔ They felt greatly relieved. دَپان مگر پتہٕ ہسا میوٗل یِمن واریاہ آرام، واریاہ خوشی، واریاہ زیادٕ خوشی۔ When they saw me، کر؟ ییٚلہِ بہٕ نزدیٖک ووتُس تہٕ یِمو وُچھُس بہٕ۔ I held up my hand from the water. دَپان ییٚلہِ یِمن مےٚ کُن نظر پیٚیہِ تہٕ یِم گٔے خۄش، دَپان مےٚ تُل آبہٕ منٛز اَتھٕ تھوٚد، اَتھٕ کوٚرُم کھڑا، and cried in a loud voice، تہٕ مےٚ دِژ زورٕ کرٛٮ۪کھ پننہِ زورٕ آوازِ منٛز، زورٕ کٔڑٕم آواز، دِژٕم آوازِ منٛز زورٕ کرٛٮ۪کھ، "Long live the mightiest emperor of Lilliput." لِلِپُتُک یُس زَن ساروی کھۄتہٕ طاقتور تریٖن شہنشاہ چھُ، تٔمِس ٲسِن عمر دراز۔ اللہ تعالیٰ کٔرِن تٔمِس، خۄدا کٔرِن، لارڈ کٔرِن تٔمۍ سٕنٛز عمر دراز، سُہ روٗزِن واریاہَس کالَس زِندٕ۔ The emperor received me with honour. دَپان أمۍ شہنشاہَن ہسا کوٚر میون خیر مقدم، مےٚ ویلکم، مےٚ آہو بھگت بڑٕ عزتہٕ سان، احترام سان، and made me a great lord on the spot. دَپان أتھۍ سپاٹس پٮ۪ٹھ اَمی ساتہٕ بنوونس بہٕ اکھ حٲکِم۔ مےٚ کٔرٕن حوصلہٕ افزٲیی، مےٚ دوٚپُن، "ژٕ ہسا گوٚکھ سون زیُٹھ، ژٕ ہسا گوٚکھ عظیٖم لارڈ سون، ژٕ ہسا گوٚکھ عظیٖم سردار سون۔" ییٖژاہ کٔرٕن مےٚ حوصلہٕ افزٲیی۔ چلو بیٹا، وۄنۍ چھِ أسۍ گلاسرین یِم وٲڈٕس، یِم تھٲیِو تُہۍ دھیان۔ Anchor, device to hold ship in place، یہِ چھِ ناوُن اَسہِ۔ آرمٕڈ، یہِ چھِ اَسہِ ایڈجیکٹِو، اَتھ چھُ اورَے لیکھِتھ۔ یہِ چھِ جِرنٛڈ فارم تہِ ؤربٕچ، مگر ییٚتھَس چھِ اَسہِ ایڈجیکٹِو استعمال کٔرِتھ۔ Using or carrying weapons. Wade, wade, یہِ چھِ بیٚیہِ اَسہِ ؤرٕب۔ To walk through water with difficulty. Prow, noun چھِ یہِ۔ The front part of a boat or ship, not a Not چھُ اَتھَس بیٚیہِ اَسہِ ناوُن استعمال کٔرِتھ۔ A fastening made by tying together the ends of a string, rope, cloth, et cetera. Fleet, بیٚیہِ چھُ ناوُن یہِ، فلیٖٹ تہِ چھُ noun. Group of ships or all of the ships in a country's navy. Ointment, بیٚیہِ چھُ یہِ noun. Thick oily substance. Outcome, outcome تہِ چھُ اَسہِ noun. A result or effect of an action, situation, et cetera. Relieve, relieve چھُ ؤرٕب اَسہِ، to provide relief for a bad situation or for people in need.